دَم ٲلوٕ تِتھَے کٔنۍ، یِتھ کٔنۍ سٲنۍ پٔنٛڈِت برادٔری ہِنٛدۍ لُکھ پَسنٛد چھِ کَران دَم ٲلوٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ ذایقہٕ دار دَم ٲلوٕ۔ اَمہِ باپَتھ چھِ مےٚ یِم وۄزٕلۍ ٲلوٕ أنۍمٕتۍ، یِم ترٛاوٕ بہٕ لیٚجہِ منٛز۔ مےٚ ترٛٲے ٲلوٕ لیٚجہِ منٛز، وۄنۍ ترٛاوٕ بہٕ یِمَن آب۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ زالہٕ بہٕ ژۄل تہٕ یِم لاگَکھ بہٕ سِوٕنۍ فِلحال۔ لیٚج لاگَن بہٕ وۄنۍ گَگَس تہٕ بہٕ سٔنٛدراو ۂر۔ بسم اللہ الرحمن الرحیم۔ ۂر چمکے یہِ۔ وۄنۍ دِمو یِمن 10 مِنٹن گرٛٮ۪کھ ٲلوَن، تاکہِ یِم یِن اَصٕل پٲٹھۍ سِونہٕ۔ یِم ٲلوٕ گژھن پوٗرٕ پٲٹھۍ سِونہٕ یِنۍ۔ 10 مِنٹن تھٲو مےٚ اوٚکژٲرِس تیز ۂر، ٲلوٕ چھِ بِلکُل اَصٕل سِونہٕ آمٕتۍ۔ وۄنۍ کٔر مےٚ ۂر لوٚتٕے اوٚکژٲرِس۔ فِلحال ژھٮ۪ورٲمٕژ أڑہَن، وۄنۍ تُلہٕ بہٕ یِم ٲلوٕ، یِم ترٛاوٕ بہٕ یَتھ ٹوکرِ منٛز۔ بسم اللہ کٔرِتھ۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، تٔمۍ چھِ أسۍ رنٛگہٕ رنٛگہٕ نعمتہٕ عطا کٔرمٕژ۔ پرٛیشرَس منٛز لَگہِ ہا یِمَن ییٚمہِ کھۄتہٕ کَمٕے ٹایم، چوٗنٛکہِ بہتر چھُ گژھان کہِ پرٛیشرٕ وَرٲے ٲلوٕ سِوُن۔ پٔتلَس منٛز سِوِ اِنسان، اگر گیسَس پٮ۪ٹھ سِوِ، پرٛیشرَس منٛز ٲلوٕ سِوُن چھُنہٕ ٹھیٖک روزان۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یہِ آبہٕ ہَن یَتھ سرپوشَس منٛز۔ أتھۍ تٔرنِس آبَس منٛز ترٛاوٕ بہٕ یِم ٲلوٕ۔ بسم اللہ۔ وۄنۍ زَلہٕ بہٕ یِمَن ٲلوَن دٮ۪ل۔ بسم اللہ الرحمن الرحیم۔ زٕلنَسٕے سۭتۍ کَرٕ بہٕ یَتھ یَپٲرۍ یہِ زٔدۍ تہِ۔ یَتھ چھِ زٔدۍ آسان ضروٗری کَرٕنۍ، تِکیٛازِ اَتھ گژھِ مصالہٕ واتُن اَندَر دَم ٲلوَس۔ اَتھ چھِ سارنٕے اَندَن زٔدۍ کَرٕنۍ، گٔنۍ گٔنۍ زٔدۍ۔ یِتھ کٔنۍ ٹھوٗلَس چھِ کَران، سِوِتھ ٹھوٗلَس۔ یِمو زَدیو کِنۍ چھِ اَتھ سورُے مصالہٕ واتان اَندَر تانٮ۪تھ۔ ٲلوٕ چھِ أنٛدٕرۍ کِنۍ تہِ مَزٕدار گژھان تہٕ نیٚبٕرۍ کِنۍ تہِ۔ یِتھَے کٔنٮ۪تھ زٕلہٕ بہٕ یِم سٲری ٲلوٕ۔ ٲلوَن چھِ مےٚ بَناوٕنۍ دَم ٲلوٕ تِتھَے کٔنۍ، یِتھ کٔنۍ سٲنۍ پٔنٛڈِت برادٔری ہِنٛدۍ لُکھ پَسنٛد چھِ کَران دَم ٲلوٕ بَناوٕنۍ، تَمے آیہِ چھِ مےٚ بَناوٕنۍ یِمَن دَم ٲلوٕ۔ ٲلوَس چھِ تھوڑا یِم کرٛہِنۍ ٹیٚچہِ آسان، یِم تہِ چھَس بہٕ یَتھ تُلان سۭتی۔ وۄنۍ کَرٕ بہٕ یَتھ ٲلوَس تہِ یَپٲرۍ یہِ زَدٕ۔ یِتھَے کٔنۍ تُلہٕ بہٕ سارنٕے ٲلوَن دٮ۪ل تہٕ یِمَن سارنٕے کَرٕ بہٕ زَدٕ۔ ٲلوَن مۄکلو مےٚ دٮ۪ل زٕلِتھ، سۭتۍ سۭتی کٔرۍ مےٚ یِمَن زٔدۍ تہِ۔ وۄنۍ چھِ مےٚ یِم ٲلوٕ تَلٕنۍ۔ مےٚ لٲج اوٚکژٲرِس پٮ۪ٹھ وۄنۍ تٲو۔ تاوِ ترٛاوٕ بہٕ تیٖل۔ بسم اللہ الرحمن الرحیم۔ یَتھ منٛز چھِ مےٚ یِم ٲلوٕ تَلٕنۍ۔ ٲلوٕ تَلنَس دوران چھَنہٕ مےٚ زیادٕ اَتھ ریٚتھ تھاوٕنۍ کینٛہہ، مےٚ چھِ تھاوٕنۍ اَتھ لوٚتُے پَہنَتھ ہٕر، تاکہِ ٲلوٕ یِن آرام سان تَلنہٕ پوٗرٕ پٲٹھۍ۔ تیٖل آو، تیٖلَس درٛاے یہِ کرٛٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یِم ٲلوٕ، بسم اللہ کٔرِتھ۔ بسم اللہ۔ چوٗنٛکہِ مےٚ چھِ 2 کِلوٗ ٲلوٕ تٔلمٕتۍ، یہِ کَتھ کَرٕ بہٕ تۄہہِ گۄشہِ گُزار۔ نٮ۪صفَن ٲلوَن بَناوٕ بہٕ یَتھ منٛز دَم ٲلوٕ۔ دَم ٲلوٕ چھِ یِوان دۄیہِ طریٖقہٕ بَناونہٕ۔ اَکھ طریٖقہٕ وٕچھِو تُہۍ ذایقہٕ آز کشمیٖری کِچنَس منٛز، بہٕ کِتھ کٔنۍ بَناوٕ ٲلوٕ۔ دوٚیمہِ طریٖقہٕ یِم بہٕ دَم ٲلوٕ بَناوٕ، تَمِچ ویٖڈیو آسہِ کشمیٖری پکوان چینلہِ پٮ۪ٹھ اپلوڈ۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ضروٗر، لِنک تہِ دِمو أسۍ ڈِسکرِپشنَس منٛز۔ دَم ٲلوٕکۍ دۄنوَے سِنۍ چھِ بالکل سٕپیشَل بَنان، بالکل مَزٕدار بَنان۔ 2 مِنٹَن کَرَکھ بہٕ یِم بیٚیہِ فرٛاے، یُتھ یِم پوٗرٕ پٲٹھۍ تَلنہٕ یِن۔ ٲلوٕ گٔے گولڈن برٛاوُن، وۄنۍ تُلکھ بہٕ یِم تھوٚد، یِم تیٖلہٕ منٛزٕ۔ بسم اللہ الرحمن الرحیم۔ یِم ترٛاوکھ بہٕ یَتھ چِنہِ منٛز۔ تہٕ والہٕ بہٕ بۄن، یَتھ چھُ تیٖل واریاہ منٛز، یہِ أڑ تیٖل ہن پھِرٕ بہٕ یَتھ۔ اوٚکژٲرِس تھٲو مےٚ ہٕر لٔتٕے۔ بہٕ ترٛاوٕ یہِ رُہَن، بَجہِ ٲلَن ہٕنٛز ییٚکیٛاہ یہِ پوڈَر، بَجہِ ٲلہٕ دانہٕ چھُ مےٚ پیوٗسمُت، بیٚیہِ زیُر، بیٚیہِ چھِ رۄنٛگ زٕ، بیٚیہِ چھِ کَہوٕ ٲلہٕ زٕ، بیٚیہِ چھِ دالچیٖن کَلَم اَکھ۔ یہِ ترٛاوٕ بہٕ یَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ۔ کَرَن بہٕ فرٛاے۔ اوٚکژٲرِس تھٲو مےٚ ہٕر لوٚتُے پَہَن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ مَرژٕوانٛگُن۔ بسم اللہ الرحمن الرحیم۔ مَرژٕوانٛگنَس کَڑٕ بہٕ یہِ تہِ۔ اَتھ ترٛاوٕ بہٕ کَمٕے آب قطرٕ ہنا اَکھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ لیٚدرِ اوٚڑ چمچہٕ، لیٚدٕر چھِ کَمٕے ترٛاوٕنۍ اَتھ۔ یہِ ترٛاوٕ بہٕ ییٚتھی پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ گِلاس۔ اوٚکژٲرِس کَرٕ بہٕ ہٕر تھوڑا تیز پَہنَتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیٚیہِ رَس۔ بسم اللہ کٔرِتھ۔ یَتھ ترٛاوٕ بہٕ یہِ نُن چمچہٕ اَکھ تہِ۔ وۄنۍ کھالہٕ بہٕ یَتھ گرٛٮ۪کھ، گرٛٮ۪کہِ پٮ۪ٹھ ترٛاوٕ بہٕ یَتھ دَم ٲلہٕ۔ تایہِ تُل مےٚ ٹھانٛڈ تھوٚد۔ یہِ مصالہٕ آب چھِ گرٛٮ۪کان، وۄنۍ ترٛاوٕ بہٕ یَتھ بسم اللہ کٔرِتھ یِمہٕ ماز، یِمہٕ ٲلوٕ۔ وۄنۍ چھِ مےٚ یِمَن ٲلوَن پاکھ دیُن، مگر وۄنۍ چھِ مےٚ یِمَن کینٛہہ مصالہٕ ترٛاوٕنۍ بیٚیہِ تہِ۔ تِم چھِ مےٚ یِمَن ترٛاوٕنۍ ہنا ٹھٔہرِتھ پَہنَتھ۔ گۄڈٕ دِمو گرٛٮ۪کہٕ زٕ ژور۔ یہِ رَسَن تہِ چھِ یَتھ ژَمراوٕنۍ، اَتھ چھُنہٕ زیادٕ رَس کَرُن کینٛہہ، یہِ چھُ خۄشکٕے خۄشکٕے تھاوٕنۍ یِم، کَمٕے معموٗلی تٔری تھاوٕنۍ۔ فی الحال کَرو ویٹ، ییٖتِس کالَس یِمَن گرٛٮ۪کہٕ زٕ ژور کھَسَن۔ وۄنۍ تُلہٕ بہٕ تایہِ ٹھانٛڈ تھوٚد، بسم اللہ الرحمن الرحیم۔ گرٛٮ۪کہٕ زٕ ژور لَجہِ دَم ٲلوَن۔ وۄنۍ چھُ مےٚ یَتھ ترٛاوُن گرم مصالہٕ۔ گرم مصالہٕ تہِ چھُ مےٚ اَکھ چمچہٕ یَتھ منٛز۔ بسم اللہ۔ اَتھ چھِ دالچیٖن پوڈَر تہِ تھوڑا رَلہٕ۔ بیٚیہِ چھُ یہِ میتھِ پوڈَر، میتھِ پوڈَر ترٛاوٕ بہٕ یَتھ أتھی سۭتۍ۔ وۄنۍ دِمہٕ یِم کھَلہٕ زٕ ترٛےٚ۔ وۄنۍ تھاوٕ بہٕ یَتھ ٹھانٛڈ۔ یَتھ گژھن بیٚیہِ گرٛٮ۪کہٕ زٕ ژور لَگنہِ، تَمہِ پَتہٕ وٕچھو یِمَن نوٗن تہٕ بیٚیہِ وٕچھو دَمہٕ ٲلوٕ کِتھۍ مَزٕدار آسَن گٔمٕتۍ۔ دَمہٕ ٲلوٕ گٔے تیار۔ دَمہٕ ٲلوٕ بَناونٕچ فرمٲیش ٲس اَسہِ پنٛنیو کینٛہہ ویٖورو دِژمٕژ، تِہِنٛزِ فرمٲیشہِ پٮ۪ٹھ چھِ دَمہٕ ٲلوٕ تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ یہِ بۄن تٲو تہٕ بہٕ پھِرٕ یِم بانَس منٛز۔ دَمہٕ ٲلوٕ چھِ بَڑٕ سُپیشَل گٔمٕتۍ۔ وۄنۍ پھِرٕ بہٕ دَمہٕ ٲلوٕ یَتھ بانَس منٛز۔ بسم اللہ الرحمن الرحیم۔ دَمہٕ ٲلوَن ہٕنٛز بیٛاکھ سُپیشَل ریسِپی تۄہہِ أسۍ کشمیٖری پکوان چینلہِ پٮ۪ٹھ، سُہ تہِ وٕچھزیو تُہۍ ضروٗر۔ دَمہٕ ٲلوَن چھُنہٕ رَس آسان کَرُن کینٛہہ، یِمَن چھِ تھوڑا سا گرٛیوی آسان بَناوٕنۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، چینل کٔرۍزیو سبسکرایب۔ نٔوِس ویٖڈیوَس منٛز یِمو أسۍ تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔